السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو ہمیشہِ صحت سلامت، آمیٖن۔ مےٚ چھِ پتہ آز ٲسِو تُہۍ یَتھ تھمبنیل وٕچھِتھ آمٕتۍ یَتھ ویٖڈیوَس پٮ۪ٹھ، اور اگر تُہۍ یَتھ ویٖڈیوَس پٮ۪ٹھ اووٕ، کم سے کم یہِ بوٗزِو سورُے اینڈَس تانٮ۪تھ۔ غرض چھِ مےٚ یَتھ ویٖڈیوَس منٛز یِہوٚے وَننُک کہِ پَتھ کُن یُس واقعہ سپدیو مُفتی ایوب صٲبَس سۭتۍ ژرارِ شریٖفَس اَندَر، کہِ سُہ واقعہ کوٗتاہ ہاے لایٹ گوٚو اور تَتھ پٮ۪ٹھ کٔمۍ کٔمۍ پَنٕنۍ راے کیٛاہ تھٲو تٔمۍ اور تِم ویٖڈیو کِلپہٕ کٔرِکھ اَپلوڈ۔ پرٛٮ۪تھ اینٛگلہٕ کٔر پَنٕنۍ راے اَپلوڈ۔ مگر تَتھ سۭتۍ تہِ چھِنہٕ مےٚ کٕہٕنۍ غرض۔ غرض چھُ مےٚ صرف یَتھ سۭتۍ کہِ اگر کٲنٛسہِ پَنٕنۍ راے تھٲو برٛونٛہہ کَنہِ، کم سے کم أسۍ گژھو نہٕ یِمَن چیٖزَن پٮ۪ٹھ پَتہٕ لٮ۪کہٕ کَڑنہِ کِہیٖنۍ۔ اور کیٛازِکہِ مُسلمانَس شوٗبَن نہٕ یِم چیٖز زبٲنۍ پٮ۪ٹھ کِہیٖنۍ۔ تہٕ تُہۍ تہِ وٕچھِو، حالانکہِ مےٚ تہِ وٕچھ، نہ چھِ مےٚ یِم ژورَن دۄہَن وٕچھ مےٚ کنٹِنیوسلی اَکھ أکۍ سٕنٛدۍ دُشمَن کۭتیٛاہ چھِ أسۍ بَنیمٕتۍ۔ حالانکہِ خدا کی قسم اوس نہٕ مےٚ کٕہٕنۍ تہِ غرض نَتہٕ اَتھ مسلَس پٮ۪ٹھ پَنٕنۍ رِکاڈِنٛگ کَرٕنۍ۔ مگر صرف پیٚیہِ مےٚ اَمہِ وجہ یہِ رِکاڈِنٛگ کَرٕنۍ، کیٛازِکہِ وٕنکیٚنَس کۭتیٛاہ دُشمَن بَنے أسۍ اَکھ أکۍ سٕنٛدۍ۔ اور ریٖزَن کیٛاہ چھِ؟ ریٖزَن چھِ صرف یہِ اَکھ کال رِکاڈِنٛگ۔ اور ییٖژاہ، اور گۄڈٕنٮ۪تھ چھُس بہٕ تِمَن دوش دِوان، یِمو یہِ کال رِکاڈِنٛگ وایرَل کٔر۔ تِمَن پَزِ ہے نہٕ کم سے کم یہِ وایرَل کَرٕنۍ کِہیٖنۍ، کیٛازِکہِ پَتہ ٲسٕکھ وٕنکیٚنَس اُمتَس منٛز کُس بِگاڑ چھُ، پَتہ ٲسٕکھ اَمہِ سۭتۍ کیٛاہ اِمپیکٹ، اَمہِ کال رِکاڈِنٛگ ہُنٛد اِمپیکٹ کیٛاہ پیٚیہِ وٕنکیٚنَس، اَمہِ سۭتۍ کوٗتاہ ماحول گژھِ خراب۔ تِمَن ٲس نہٕ یہِ برٛونٛہہ کُن پَکناوٕنۍ کِہیٖنۍ۔ وۄنۍ اگر تِمو، چلو، تِمَن گٔے غلطی، تِمو پَکنٲو برٛونٛہہ کُن، کم سے کم وۄنۍ ییٚمِس تام یہِ واتان چھُ، سُہ مہٕ پَکنٲیِن برٛونٛہہ کِہیٖنۍ، ییٚمہِ سۭتۍ بیٚیہِ 10 گژھن اِنوالو اَتھ منٛز، اور تِم 10 تہِ بَنَن اَکھ أکۍ سٕنٛدۍ جانٕکۍ دُشمَن۔ اور حدیٖثَن منٛز چھُ آمتُے یہِ کہِ یِتھ کٔنۍ نار چھُ کُنہِ چیٖزَس زالان، تِتھَے کٔنۍ چھُ حسد زالان نیکیَن۔ اور بیٛاکھ حدیٖث، بیٚکہِ حدیٖثُک ترجمہٕ چھُ یِہوٚے کہِ پرٛٮ۪تھ اَکھ مُسلمان چھُ پانہٕ ؤنۍ بوے بوے۔ اور کیٛاہ یِہوٚے بوے بوے چھا أسۍ؟ اَکھ أکۍ سٕنٛدۍ جانٕکۍ دُشمَن بَنے اَسہِ وٕنکیٚنَس۔ أکۍ بِچارَن ٲس اوترٕ کٔرمٕژ پَنٕنۍ ویٖڈیو کِلِپ اَپلوڈ کہِ مُفتی ایوب صٲب اگر بیان کَرِ ہے، کیٛاہ کٔمی گژھِ ہے؟ کٕہٕنۍ تہِ فرق پیٚیہِ ہے۔ ہو سکتا ہے تَمہِ سۭتۍ یِہَن جوان 10 یِہَن ہدایتٕچ وَتہِ پٮ۪ٹھ۔ تٔمۍ بِچارَن ٲس پَنٕنۍ راے دِژمٕژ، مگر بۄنہٕ کَنہِ چھِ تٔمِس ییٖژاہ کوٚمنٹہٕ آمژٕ، تِمَن کوٚمنٹَن اَندَر چھِ ییٖژاہ لٮ۪کہٕ، اِنسان، خدا کی قسم چھِ اِنسان تِم وٕچھِتھ منٛدچھان، ییٖژاہ چھِ تِمَن اَندَر لٮ۪کہٕ۔ کم سے کم یہِ چیٖز چھُنہٕ مُسلمٲنی ہُنٛد کِہیٖنۍ۔ یِم لٮ۪کہٕ گژھو نہٕ أسۍ کَڑٕنۍ کِہیٖنۍ، پَنٕنۍ زبان ٲس تھاوٕنۍ پاک۔ کیٛازِ تیٚلے فرمونَس نبی پاک صلی اللہ علیہ وسلمن کہِ دۄن چیٖزَن ہٕنٛز دِ مےٚ گارنٹی، بہٕ دِمَے جنتٕچ بشارت۔ تِم زٕ چیٖز کیٛاہ؟ گۄڈٕنیُک چھُ تَتھ منٛز زبان، دوٚیِم چھُ شرم گاہ۔ اور زبانہِ سۭتۍ کۭتیٛاہ گُناہ چھِ اِنسان کَران، تِکیٛازِ ہُٹہٕ مَٹے آو نہٕ وَننہٕ یہِ کہِ دۄن چیٖزَن ہٕنٛز دِ مےٚ گارنٹی، بہٕ دِمَے جنتٕچ بشارت۔ یِمَن پٮ۪ٹھ جنتٕچ بشارت میلہِ، أسۍ کیٛازِ کَرو یِم زٕ چیٖز خراب؟ وٕنکیٚنَس اگر أسۍ معاشرَس پٮ۪ٹھ نظر ترٛاوو، وٕنکیٚنَس چھِ یِمَے زٕ چیٖز زیادٕ خراب۔ یِموٕے دۄیو چیٖزو سۭتۍ چھِ اِنسان وٕنکیٚنَس زیادٕ گُناہ کَران۔ اور یِمَن چیٖزَن پٮ۪ٹھ چھِنہٕ أسۍ نظر ترٛاوان کِہیٖنۍ۔